بسم اللہ الرحمن الرحیم۔ السلام علیکم دوستو، امید چھم سٲری آسن ٹھیٖک تہٕ بہٕ چھُس تۄہہِ کشمیر لایف آفیشلس منٛز خوش آمدید کران۔ ؤلِو دوستو، أسۍ ونہو تۄہہِ أزیُک اپڈیٹ۔ تۄہہِ آسیو سارنٕے پتہٕے زِ راتھ اوس فاینانس اکاؤنٹ اسسٹنٹس ایگزام۔ واریاہو سٹوڈنٹو اوس کوٚرمُت اپلاے ایگزامس خٲطرٕ، یتھ منٛز اکھ سون کٲشُر بوے تہِ اوس، ییٚمۍ سُنٛد بہٕ فوٹو چھُس کھالان سکریٖنس پٮ۪ٹھ، ییٚمِس زَن ناو چھُ سمیع شال فرام راجوری۔ سون اکھ 24 وُہُر کٲشُر بوے، یُس کالجہِ پٮ۪ٹھ آو ایگزام دِتھ۔ گرِکٮ۪ن دوٚپُن ہارٹس ہُنٛد خبر کیٛاہ، أتھۍ سۭتۍ گوٚوس کارڈیک اریسٹ، یعنی کہِ ہارٹ اٹیک، تہٕ درٛاو ییٚمہِ دُنیا۔ وٕچھِو کیُتھ گۄلاب ہیوٗ لٔڑکہٕ چھُ۔ دوستو، آز آو بیٛاکھ واقعہ پیش اننت ناگس منٛز، ییٚمِس کارڈیک اریسٹ گوٚو بیٚیہِ، ییٚمِس زَن ناو چھُ محمد امیٖن ڈار فرام چیٖنی چوک، اننت ناگ۔ یِم دوستو واریاہ نیک تہٕ اصٕل اِنسان ٲسۍ، یِم ٲسۍ کران سٔروِس ہینڈی کیپس منٛز۔ آز شامس دوٚپُن گرِکٮ۪ن، مےٚ گوٚو ہارٹس خبر کیٛاہ، أتھۍ سۭتۍ آو أمِس ہارٹ اٹیک تہٕ درٛاے ییٚمہِ دُنیا۔ بہٕ چھُس کران سارنٕے گُزٲرِش، تِم کرن یِہنٛدِ خٲطرٕ دُعاے مغفرت دۄنوٕنی ہٕنٛدِ خٲطرٕ۔ اللہ تعالیٰ کٔرِنۍ یِمن دۄنوٕنی جنت الفردوس عطا، بیٚیہِ کٔرِنۍ درجات بُلند۔ آمین۔